Assalamualaikum salam. Doctor, I guess the sorvey, the marchangan has ruined. You see, marchangan change here, and Juthi has some dozen. Acha. Kya dawa wa? Kya ma chuwa ke laj karan? Dawa kya karan? Pawatin kaapar waapar karan to magar andalshin kya hi nahi. Acha. Shukriya, shukriya, Riyaz sab sawal karne khatra puchta ho. Nahi ma ji pet karo ishuru. Which is, main kor guin hai zaraz ki ashe wana dawa ye istemal kariyo. Kam. Magar. أسۍ ہیٚکو نہٕ ٹوٹلی شِفٹ آرگینِک پٮ۪ٹھ اِن آرگینِک پٮ۪ٹھ ہیٚکو نہٕ أسۍ ٹوٹلی یہِ چھُ اِنٹیگریٹِڈ پروگرام أسۍ ہیٚکو دۄنوٕے حظ پیسٹ آی پی ایف اِنٹیگریٹِڈ پیسٹ مینیجمنٹ کَرُن اَتھ منٛز حظ چھُ اکھ تۄہہِ زٔمیٖن پھیُر کَرُن نمبر اکھ نمبر زٕ نِہالہِ ڈوٗر تہِ چھُ بدلاوُن ییٚتٮ۪تھ تُہۍ نِہالہِ بَنٲیِو سُہ چھُنہٕ حظ سُہ ڈوٗر تھاوُن کیٚنٛہہ سُہ چھُ بدل تھاوُن نمبر زٕ نمبر ترٛےٚ یُس تۄہہِ بیول چھُو اوٚنمُت سُہ گوٚژھ آسُن تَمہِ کُلہِ پٮ۪ٹھ تُلمُت یَتھ نہٕ بٮ۪مارِ ہُنٛد کانٛہہ یہِ وۄنۍ چھُنہٕ وٕنکٮ۪س چھُنہٕ سُہ یہِ ہیٚکِو نہٕ تُہۍ کٔرِتھ وۄنۍ یُس یہِ بیول چھُو أسۍ چھِ حظ کَران رِکَمنٛڈ أکِس کِلوٗ بیٲلِس چھِ أسۍ 2 گرٛام کانٛہہ تہِ کاپَر آکسی کٕلورایڈ پَتہٕ وَوُن نمبر ترٛےٚ نمبر ژور چھُ بیول چھُنہٕ زیادٕ گوٚن وَوُن بیول چھُ یُتھُے زیادٕ گوٚن ؤیِو تۄہہِ گژھیو رَزوکھ نمبر پانٛژھ ییٚمہِ ساتہٕ تۄہہِ نِہٲلۍ تَیار گژھیو نِہٲلۍ تَیار گژھنَس تامَتھ چھَنہٕ بٮ۪مارِ ہُنٛد احتمال آسان حظ کَم ییٚلہِ یُس زٔمیٖن تُہۍ پھِرِو تَتھ پٮ۪ٹھ گژھِ نہٕ سیٚدِ سیوٚد تُہُنٛد گژھِ بَناوُن ریزڈ بٮ۪ڈ یَتھ تھزرَس ییٚتٮ۪تھ نہٕ آب جمع گژھِ یا ہیٚکِو تُہۍ ٲلوٕ بیرِ ہِش بَنٲوِتھ بیرِ پٮ۪ٹھ چھُ بیول وَوُن یہِ آب دیُن حظ کَم محمد عابِد راجا صٲب چھُ اونتی پورا پٮ۪ٹھٕ یِہُنٛد سوال رَٹو أسۍ ہیلو ہیلو عابِد صٲب ؤنِو حظ فرمٲیِو کیاہ چھُ تۄہہِ زانُن حظ جِناب اَسہِ حظ اوس یہِ وٕچھُن مَژرانٛگَن حظ کَمہِ ٹایمہٕ چھِ گژھان اَصٕل مطلب کر چھُ بیول وَوُن یا کر چھِ نِہٲلۍ کَرٕنۍ یہِ چھا تُہُنٛد وَننُک مطلب اہن حظ اہن حظ شُکرِیا سوال کَرنہٕ خٲطرٕ عابِد صٲب أسۍ وَنو آصِفا جی تُہۍ ؤنۍتو اَتھ سوالَس جواب حظ زیادٕ موزوٗن ٹایم چھُ اَصلی مَرژٕوانٛگنَن ہٕنٛدۍ خٲطرٕ 1 مارٕچ پَتہٕ پَتہٕ بیول ترٛاوُن تہٕ ییٚمہِ وِزِ تھوڑا اَتھ گژھِ نہٕ چِلِنٛگ گژھٕنۍ تیٖژاہ کیٚنٛہہ اَتھ اگر سردی گٔے زیادٕ یہِ ہیٚکہِ خراب گٔژھِتھ تَمہِ سۭتۍ أسۍ ہٮ۪کو 1 جوٗنَس تام تہِ کٔرِتھ 1 جوٗن پَتہٕ تہِ ہٮ۪کو کٔرِتھ مگر اگر أسۍ زیادٕ لیٹ ٹرٛانسپٕلانٹیشَن اَتھ چھِ گژھان تَمہِ وقتہٕ چھُ اَتھ ہٮ۪کان کٲم گٔژھِتھ یِم چھِ پوٚتُس چھِ سردی یِوان برونٛہہ پَہَن یِم چھِنہٕ پٔپِتھ ہٮ۪کان یِم آرام سان ییٚمہِ وِزِ أسۍ نِہٲلۍ کَرو اَتھ چھُ اَسہِ زیادٕ چھُ اَتھ وِلٹ لَگان اَکثر یِم چھِ أسۍ وٕچھان نِہٲلۍ کَرنہٕ پَتہٕ یِم چھِ دۄدران یِم کُلۍ یِم چھِ اَچانک ہوٚکھِتھ گژھان تَمہِ خٲطرٕ چھِ أسۍ روٗٹ ڈِپ کَران اَتھَن کاربنڈزمٹ کَرُن غلام نبی زرگر صٲب چھِ اَسہِ لال بازر سرینگرٕ پٮ۪ٹھ یِہُنٛد سوال رَٹو أسۍ ہیلو ہیلو اسلام علیکُم اسلام علیکُم وعلیکُم اسلام جِناب عرض چھُم گۄڈٕ گٔے سارنٕے میانہِ طرفہٕ سلام بیٚیہِ چھُ یہِ رُت پروگرام تہٕ مےٚ چھُ عرض بہٕ چھُس 2-3 ؤری وٲتۍ مےٚ رُوانٛگن زیادٕ کیٚنٛہہ 2-5 کُن مےٚ چھُ تیُتُے ییٚتنَس تھوڑا ڈوٗر مگر یِم چھِنہٕ پَتہٕ اکتوٗبر پَتہٕ تِم آسان چھِ واریاہ لیٹ گٔمٕتۍ مگر سۄرخ چھِنہٕ گژھان کیٚنٛہہ پَپان چھِنہٕ پوٗرٕ پٲٹھۍ پَپان چھِنہٕ اہن حظ آ بٔڑۍ چھِ آسان گٔمٕتۍ اَصٕل چھِ آسان مگر گۄڈٕ گۄڈٕ چھِ پَپان اَصٕل مگر یہِ بہٕ چھُس اَنان یہِ نِہٲلۍ درگاہ وَرگاہ کُنہِ جایہِ 2-5 کُلۍ اَکھ بُدا سُے چھُس وَوان 2-3 جایَن مگر کھَسان ٲسۍ اَصٕل مگر پَتہٕ چھِ لاسٹَس روزان تِم سَبٕز تہٕ تِم چھِنہٕ سۄرا گژھان کِہیٖنۍ بہٕ حظ بَس وۄنۍ رِٹایر تہٕ أتھۍ سۭتی کَران کِچَن گاڈنا کوٗشِش کَران کہِ لُکھ گژھن اَتھ کُن راغِب تُہۍ چھِو وٕچھان یہِ سون کرشی درشن پروگرام اہن حظ وٕنکیٚس لایِو چھُس نہ وٕچھان وٕنکیٚس تہِ عام طور یہِ چھُنہ دۄہے چَلان صُبحٲے تہِ چھُ چَلان تہٕ شامَس تہِ چھُ چَلان یہِ گژھِ وٕچھُن تۄہہِ میلہِ زانکٲری بوٗزتو اَمہِ سوالُک جواب نہٕ یِم اَتہِ ییٚلہِ ہاکھ ڈوٗر چھُ مےٚ تَتھ چھِ پَتہٕ کیٚمۍ وۄتھان اچھا بِلکُل تَتھ پٮ۪ٹھ تہِ کَرو کَتھ بوٗزتو گۄڈٕ ییٚمہِ سوالُک جواب یہِ چھُ أسۍ چھِ یِتھ پٲٹھۍ چھِ یُس یہِ ٹماٹر بیول یہِ چھُ واریاہ ہاڈ اَتھ چھَنہٕ پرابلِم آسان گۄڈٕ کیٚنٛہہ أسۍ چھِ یوٗجؤلی چھِ اگر اوپَن نرسٔری آسہِ تیٚلہِ چھِ أسۍ دَپان 1 مارٕچ پَتہٕ مگر چوٗنٛکہِ پالی ہاوُس کَنڈِشَنٕز چھِ ٹیمپریچر گلوبَل وارمِنٛگ ہیٚژٕن گژھٕنۍ تَمہِ کِنۍ چھِ أسۍ
بایِد مند اپریلس منز کران حظ یہ اپریل مے جون جولائی اگست سپٹمبر جو جون پٹ پیوان ٹماٹر جون جولائی جولائی اگست سپٹمبر اکتوبر گو چور نومبر اس من شون یہ پائپن نہیں کی تکے جیم کہ اللہ تعالی سند اخ سرکل کیلنڈر بن چکو دستا ہے وائن کیا شی من کرن ات چسا الگ الگ ٹرننگ سٹیج یل لدر داغ ٹماٹرس پیو یہ زانی یہ گیس وازو بالکل ترو پی اچھا یہ پائپ یہ پائپ یتھوی ات اکتوبر اس من لدر داغ پی یم چھ تلن یم چھ کنی میو پی ایٹ من تھاو یت گاس تھوڑا وشنیر تھاو ٹھیک دام تھاو اچھا یہ گھ کنورٹ اگر ام نومبر تامت یہ فیلڈس مل چلو نصیر احمد رشی صاحب بڈگام پہ کالر یہ سوال رٹو ہلو ہلو السلام علیکم نصیر صاحب فرمائی تو کیا چھ زان زان یہ پھل گفی تو بن گفی امک بیول کت پہ نیران شکریہ نصیر صاحب عابدہ جی یہ بیول تھونے خاطر گڈنتھ آئسولیشن ڈسٹینس مینٹین کر گو سبزی خاطر الگ بیالی خاطر زیادہ تر اس کہ آئسولیشن ڈسٹینس ضروری مینٹین کر اس تم کرڈس نین زن تم وچن تم زن ہیلدی آسن زن یمن کہ بیمار آسن پوٹ گسان تمن چھ اس الگ پٹھ ویوتن تات گس ن امی یمن فیملیزن ہند تارن اور یور کراس گسن کیتن یم ات فیملی منز چھ سو آئسولیشن ڈسٹینس کرت یم یم چھ آسن موسٹلی یم چھ ہائبرڈ اگر اس بناون اس چھ بی پٹھ اس ایم پٹھ اس پولن تلن سو چھ اس پت ات منز تراون سیل پولینیشن کران تنیم جاچھ ما کی ہراو بکر ارزی کی سانی کشیر منز چھ ن پھول گوپی بیول بنانز کی اچھا مطلب یہ ہیکہ نا صورت مز بنت تاز ات بروہ آسان گلاس ہاؤسز ات کڑ گا چلنگ سر خراب اس ہرم پھول اس لیے یہ سپرون ویلی ہماچل ہاں بند گوبی سان ات ونان ہیون آف کشمیر مطلب یہ بیان جائے گا یورپین ٹائپ مگر یہ کر عرض اس یہ ہائبرڈ بیول سہ ہو ہائبرڈ بیال بیول ہوں آئند کر استعمال چونکہ اس خاص ورائٹیز گولڈن ایکر یا پرائڈ آف انڈیا یم چیز ہان بن پروگرام سون چالو تو گوڈ زانکاری وقفہ اخ نیس پروگرام نیون زانکاری وقفہ دوستو گوڈ پی